ہتو غنی۔ غنیو۔ ہا غنی۔ ہتو لگے وۄنۍ کیٛاہ گوٚبُے؟ ہتو بہٕ ہاو زِندَے بیٚعقل۔ ہتو موج۔ موج لٔجی وۄنۍ کیٛاہ دٔلیٖل؟ کم کینٛہہ کٲنٛسہِ ووٚن یو کینٛہہ؟ مِستری چھُے خبر کیٛاہ ووٚنمُت۔ ہم۔ تۄہہِ کٲنٛسہِ ناے ووٚن کینٛہہ، یہِ اِنگلٲرٕن تُل تۄہہِ کھورٕ پٮ۪ٹھ تھوٚد۔ اچھا، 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 کیٛاہ گوٚوس؟ تہٕ مےٚ ہاو دوٚپ خبر کیٛاہ روب کجاو تِم۔ بیٚعقل۔ ہتہِ لٹہِ دِژٕے نَے ژےٚ ہَچہِ لوٗر أنِتھ۔ ژٕ کیٛاہ یہِ اِنگلٲرٕن ہٮ۪تھ آسان پکان؟ گژھان گوٚب۔ یہِ چھُ لۄژُے پہمتھ نو۔ یہِ ہاے چھُ 8 کِلوٗ اِنگلٲرٕن، یہِ چھُے گوٚب گژھان۔ اَے چوٚندرٕ یہِ ہوا۔ یہِ چھُے زَن بہٕ ٹِکہٕ پکناوان، ٹِکہٕ۔ ہُہ ہَچہِ لوٗرے گژھان گوٚب چھُم دوٚپمُے یو۔ یہِ دِ نظر پننی پریشٲنی۔ آیو سا۔ کۄس؟ مِسٕرو۔ ناے۔ مےٚ ناے کوٚرُس فون تہِ، مےٚ دوٚپ بیٚہہِ تُکنُے۔ ژٕ کیٛازِ چھُکھ یہِ تھوٚو ہیوٗ؟ تَلو خٲرٕے چھا؟ ہے پریشٲنی ہے موجہِ کیٛاہ وَنَے۔ کَمِچ؟ ہے کَمِچ؟ دُنیہِچ۔ ہے ژٕ وٕچھ، زٔمیٖنہِ پایہِ منٛز چھِ أسۍ بِہِتھ۔ نہ روزگارا کُنہِ اَندٕ نہ کینٛہہ۔ کرو کیٛاہ؟ ہے پگاہ کرو خانٛدر۔ وَلہٕ بہٕ گژھٕ تیٚلہِ أمیٖنُے، ژےٚ چھُے میونُے تھوٚتھ۔ چٲنی دٔرے اگر چون تھوٚتھ، بہٕ ہاے تھاوَتھ ژٕ أنٛدرٕ کنہِ پانہٕ شۄنٛگ نیٚبرٕ کنہِ۔ مگر مسلہٕ چھُ بدل، بہٕ چھُس دَپان پگاہ چھُ خانٛدر۔ ہے چھُیی نہٕ کُنہِ اَندٕ کینٛہہ، وۄنۍ دِ ژٕ۔ نہ سُہ کوٗتاہ بِچور کھٮ۪ونٕے تہٕ۔ ژٕ دِ مشورہ، نہ کیٛازِ چھُنہٕ کھٮ۪وان؟ سُہ آے میٚژِ کھاو۔ تٔمۍ ہے تُلمُت درٛاگ تَتہِ ہنٛگتہٕ منٛگَے دیٖنٮ۪س گرِ پٮ۪ٹھ۔ آ، وۄنۍ کیٛاہ کرو تیٚلہِ؟ تیٚلہِ ؤنِو میٛٲنۍ اکھ کتھ۔ تَلو میون مانو۔ کیٛاہ؟ مِصرِ ہِنٛدٮ۪ن چھُنہ بنجرس پٮ۪ٹھ یہِ ہسا بِہِتھ تِم زٔمیٖنس پانٛژھ شےٚ ترٛکھ۔ آ، چھُکھ ہے۔ گوٚو ہوٚتٮ۪ن اَڑٕ منٛز یِم تارِ زٕ رول تہٕ دِس۔ ہے، ژٕ ما کیٛاہ، ژٕ کیٛاہ مارناوکھے مےٚ موجہِ؟ کیٛاہ گوٚوُے نہ ترٛیٚیمہِ حِصہٕ ترِ نہ کورِ، بیٚعقل۔ یَوٕ وٕچھُتھ نہ پِٹٲے کیٛاہ کٔرٕکھ۔ تِمن زٔمیٖن کھار نہ ترٛیٚیمہِ حِصہٕ ترِ نہ۔ آ، ترِ ہے۔ اَدٕ تیٚلہِ کَتھ چھُکھ ژٕ کھوژان؟ وۄتھ مۄہنی سٕنٛدۍ پٲٹھۍ، یَتھ چھُ آسان لَڑ کَرٕنۍ۔ بیٚعقل، شۄنٛگ ژٕ غفلت چہِ نِندرِ تہٕ تَتھ کھیٚیہِ خبر کُس۔ مگر ژےٚ تے ووٚنُتھ پوٚز۔ چون تہِ ووٚن مےٚ پوٚز، نہ بہٕ وَنہٕ یہِ اَپُز۔ آ، وۄنۍ کُس نِمَن سۭتۍ؟ بہٕ کیٛاہ کُنہِ زَنہِ کَتہِ ووت تیٚلہِ ژٕ تہِ؟ اَدٕ وَلہٕ بہٕ تہِ یِمَے۔ ییٚلہِ ژےٚ أتھۍ پٮ۪ٹھ چھُے تہٕ وَلہٕ بہٕ یِمَے۔ ہُمِس عشرت جانَس کَر آلو۔ وَلہٕ بہٕ، نہ سۄ یی نہ، بہٕ کَڑَن سۄ، سۄ نیرِ ٹِکہٕ۔ کَرُس آلو تہٕ وۄتھ لَگے گٔژھِو جلدی پَہَم تیٚلہِ تہٕ وۄتھ۔ نیر، نیرو یَپٲرۍ۔ تہٕ پَتہٕ گوٚو کاکُد۔ ایفِڈیوِٹ لیکھوس، کاش کَرہوس پننہِ ناو، دَپہوس اَسہِ ٲس زٔمیٖن لٲجمٕژ۔ تُلہِ اَدٕ کیٛاہ یِمو۔ تَو نیر ژٕ۔ مےٚ رٔٹُکھ نا ژٕ اَوَے پانَس سۭتۍ۔ مےٚ دوٚپ ژٕ چھَکھ دِوان اَصٕل اَصٕل مَشوَرٕ۔ تُل اَدٕ کیٛاہ۔ دِ اِنگلٲرٕن یوٗرۍ، یہِ تہِ لَگٮ۪س أکِس سایڈَس۔ ہتا یہِ چھُم ڈَکھِ لَگان۔ نیرِ مےٚ ژےٚ أنی لوٗر بدل۔ صاحب گوٚب ووے۔ اوے أمیٖنو۔ اوے عشرت۔ ہتا آلو وۄنۍ کَرٕ ٹھٔہرُو۔ ووے عشرتو۔ عشرت۔ عشرت۔ وَلہٕ۔ وَلہٕ تَلے تھاو یہِ موبایل پَتھر۔ راتھٕے اوٚنُے سنبھٲلِتھ، 1500 رۄپیہِ لٔگِس۔ نیرِ أمِس مٲلِس سۭتۍ۔ أسۍ کوٚت گژھو؟ أسۍ گژھو اوٗرۍ۔ ہتا نیرِ ژھۄپہٕ کٔرِتھ، اورٕ أسۍ گژھو فتح کرنہِ اکھ علاقہٕ۔ یپٲرۍ۔ ٹاو ٹاو نہ کٔرۍزیو۔ کیٛاہ؟ زَن تہِ گٔے وٕنہِ نہٕ۔ نیٖرِو۔ ہتا یِتھ پٲٹھۍ یہِ ہسا یہِ اکبر بادشاہ اوس گژھان جنگس، تِتھے پٲٹھۍ بہٕ انن سُہ مُلکٕے پانس کُن۔ ہتا بیکل چھُکھ، دوٚپمَے اورٕ ؤنۍ زِ نہٕ کٲنٛسہِ۔ بہٕ کس وَنہٕ؟ ہتا اَتھ وَنی سَمن کالے نو، مےٚ چھَنہ پتہ۔ ہتا بہٕ دادی کس سَمن نہ سٹیج چھُ۔ سَمن سٹیج چھُ۔ نیٖرِو خۄدایَس حوالہٕ۔ نیٖرِو۔ دوٚپمَے یپٲرۍ۔ ہے، ژٕ ییٚمے فون تُل سۭتۍ۔ دوٚپمَے کَتھ بوز۔ تَتٮ۪ن چھِ ییٚمِس ہمساین ہٕنٛدۍ تہِ تِمن زٕ ترٛکھ۔ اَوا۔ اگر چلیووٕے نہ، تٲرزِ پول ژور حُکُم۔ تُل، نیر۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، پَکہِ عشرت۔ پَتہٕ پانَے۔ نہ بھاے، ترٛکڑٕ چھَس خۄدایَس حوالہٕ۔ بہٕ چھَسا کینٛہہ، یہِ ہسا یہِ مہرٕ۔ نیٖرِو، کٔرۍمو خۄدایَس حوالہٕ۔ سُہ کٔرۍنو رٲچھ، بیٚیہِ دیٖنو فتح، بیٚیہِ دیٖنو کامیٲبی، بیٚیہِ ہٲیِن سٲنِس گرس تہِ بہر، مُلکہِ کشمیٖرس تہِ بہر۔ بہٕ ترٛاوَے أنٛدرٕ کَنۍ تام نیٚنٛدرِ زۄلہٕ۔ اَدٕ کیٛاہ؟ نیٖرِو۔ کیٛاہ پَرے حُجہ؟ وارٕے چھُکھے؟ ٹھیٖک پٲٹھۍ، اَصٕل۔ ہَتہٕ کیوں دٔلیٖل؟ ژےٚ کیوں یہِ ہسا یہِ ہٮ۪مَتھ ہٲرمٕژ؟ ژٕ چھُکھ پٔتمہِ دۄیو دۄہو پٮ۪ٹھ ژٔلِتھ، ژےٚ کیوں گوٚوُے؟ بہٕ چھُس دَپان بہٕ ہٮ۪مہٕ ہا وَدُن، بہٕ کھسہٕ ہا بال، مگر تور کُس کھالہِ؟ ہتا نا، ژےٚ کیوں گوٚوُے؟ ژٕ جوان چھُکھ، ژےٚ کیوں گوٚوُے؟ آے، مےٚ گٔے أمِس عشرت جانٕنۍ تیٖژاہ ماے، تیٖژاہ گٔے مےٚ ماے، مےٚ چھُنہٕ ذہنہٕ منٛزٕے ژَلان یہِ۔ ہتا ژےٚ اَدٕ وۄنۍ کُس مسلہٕ چھُ؟ کیٛاہ مسلہٕ؟ آ، تِم چھِیی نہٕ تَتہِ۔ ہتا تِمو چھِ وۄنۍ گٔمٕتۍ پننِس بیٹھلس، ژےٚ کیوں گوٚوُے؟ کوٚت چھِ گٔمٕتۍ؟ سُہ چھُ تِمن پرٛون مکان، تِمو دیُت سُہ بٲیِس أمیٖنس۔ یا زِندَے چھِ؟ ہتا حالہِ حیات، وار تہِ کر، ژےٚ کیوں گوٚوُے، ژےٚ آے پاے؟ اے، مے تہٕ پریشٲنی، مے تیٖژاہ پریشٲنی۔ ژٕ وَن مےٚ، گٔمٕتۍ کوٚت چھِ؟ تِم چھِ گٔمٕتۍ یمراج پوٗر۔ یہِ کَتہِ گوٚو؟ ہتے أکیٛاہ بۄنہٕ کَنہِ بنجرِ بٔنۍ مےٚ چَکَس پٮ۪ٹھ۔ اچھا۔ تَمہِ اَپٲرۍ مےٚ گوٚو۔ سُے سہل چھُ، پَکھ مےٚ سۭتۍ، بہٕ ہاوَے وَتھ اَپٲری تھٲیِتھ۔ نہ، بہٕ گژھٕ وۄنۍ پانَے ییٚلہِ۔ روز خۄش، ییٚتہِ چھِ تیٲری، ژےٚ کیٛاہ گوٚوُے؟ تُل سا، ژےٚ وارٕ کر دستار دِمہوے ژےٚ مہراز چھُ۔ اوہو، مےٚ ٲس تیٖژاہ پریشٲنی، ژےٚ کیٛاہ وَنَے؟ روز خۄش، نرٮ۪ن زنٛگن دگ۔ کھیوٚو کَتھ، کھیوٚو، بوٗزتھا؟ پَکھ گرٕ یَپٲرۍ، سُہ چھُے مول پریشان گوٚمُت تَتہِ۔ اَے، چھُکھ اَتھ علاقَس یِمَن یہِ بنجر زٔمیٖن، ہاے۔ ڈیڈی، کَمٕے یوت چھُ، وٲتِو۔ وٲتۍ، آ، وٲتے نزدیٖک۔ بہٕ کَرَے تٔمِس تیٚلہِ فون۔ کَر فون، کینٛہہ نہ پَرواے۔ بہٕ کَرَے تٔمِس فون۔ اَکھ کَتھا وَنے۔ وۄنۍ چھِ وارٕ کارٕ گرٕ وٕچھ، یی نا وۄنۍ بیٚیہِ ٹیٖنہٕ کَلہٕ کَرٮ۪کھ، ژےٚ چھُے نا عادت۔ وَلَے، وَلَے، پَکہِ، بہٕ آسے پَکان۔ ہیلو۔ السلام علیکم۔ اَمے ساتہٕ چھِ ژےٚ رَٹان، ژٕ ہاو اَمے ساتہٕ، اَمے ساتہٕ۔ دَپان، اَمی ساتہٕ ژےٚ فونَس 3000 کٔری راتہٕ پٮ۪ٹھ۔ ڈیڈی اوس نہٕ سۭتۍ۔ ڈیڈی اوس، یہِ چھُنہٕ جان ڈسٹ بِنَس منٛز، ڈیڈی اوسُے سۭتۍ۔ تُل تو تُلہٕ، ژٕ یِیِو یور، پَتہٕ ہا تَرہوے فِکرِ۔ ژےٚ یہِ ڈیڈی بوٚچھ۔ اَسہِ حظ چھُ پَتہ بوٚچھ کُس چھُ۔ بیٚیہِ نا ٲسۍ مےٚ فون کَران، پَتہٕ چھُکھ ٲکھِتھ تھَنہِ پھَش کَران۔ کیٛاہ فون کَران؟ ژےٚ 7 دۄہَن تھوٚوُتھ ژےٚ سُچ آف۔ ہَتو کٔمۍ؟ مےٚ ہا 8 دۄہ، مےٚ نہ وٲتۍ 8 دۄہ بَتہٕ کھٮ۪نسٕے۔ مےٚ حظ چھُ اوٚش تہٕ بَتہٕ کھیوٚمُت۔ بہٕ ہاے ووتُس تُہُنٛد تہِ، تۄہہِ نہ چھو شبدر شاہ۔ تو مےٚ لٔگی 4000 رۄپیہِ، بہٕ اَنہٕ ہے ہارٹ کِس ڈاکٹرس، وَلو فونٕے کٔرۍ زِ۔ ہیلو۔ چھُکھ خبر کَتٮ۪ن، گۄڈٕ چھِی نہٕ ٹاورٕے۔ تو مےٚ ہا بوٗزُے سورُے، یہِ چھُکھ تاس گِنٛدنہِ آسان یِمن لونڈن سۭتۍ۔ تہٕ چٲنی گٔے اگر آسان چھُس تاس گِنٛدنہِ، بہٕ چھُس آسان لٔٹھۍ لٔٹھِس گِنٛدان۔ تُل مےٚ ہا بوٗز پَٹن تہِ چھُ گِنٛدان۔ تُل اَصٕل حظ چھُ کران، وۄنۍ کیٛاہ نوٚو، وۄنۍ ییٚتہِ کیٛاہ چھُے سُے؟ دوٚپمَے ییٚتہِ کیٛاہ چھُے تہٕ سُے کٕنکھ گِنٛدکھ زار، بوٗزتھو؟ چانے موٗجوٗب سورُے کران۔ ہیلو۔ وَنہِ۔ جِگرا بوٗزتھو؟ دوٚپمَے۔ وَنہِ، وَنہِ۔ مےٚ چھُ پھیران صحیح چون، مگر بہٕ ہٮ۪کہٕ نہٕ گرِ نیٖرِتھ نٮ۪بر کینٛہہ۔ ژےٚ پَیی چھے مٔمی ہٕنٛز، سۄ چھَنہٕ گرِ بیٚہوانٕے، سۄ چھِ گژھان مالیُن کالہٕ پگاہ۔ ہاے۔ ژٕ کَرکھا کٲم، اَسہِ ہیوٚت زٔمیٖنو۔ أسۍ گٔے وۄنۍ ڈیڈی تہٕ بہٕ تور، اَسہِ چھِ تَتھ تارِ لَنٛجہِ زٕ ژور دِنۍ۔ ژٕ یِکھا توٚتُے، مےٚ چھُ پھیران چون۔ تۄہہِ ہیوٚتوٕ زٔمیٖن؟ اَہَنہٕ ہیوٚت نا۔ کوٗتاہ؟ خبر 5 ترٛکھ کِنہٕ 6 ترٛکھ۔ اَتھ کاکد کٔرِو حظ سا۔ کاکد دیُتُکھ، کاکدو بغٲر تھاووا؟ اَتھ کٔرِوس میٛانہِ ناو۔ تَتھ وۄنۍ ڈیڈی سٕنٛدِ ناو کٔرِتھ تھاوُن، مطلب سورُے چونُے چھُ۔ ہے باوُر، پَتہٕ چھُے سُہ أمیٖنَے، تۄہہِ چھُو سُہ أمیٖن تیوٗتاہ کٔمیٖنَے۔ سُہ کَتہِ دَپہِ پَتہٕ اَمہِ منٛز تہِ مےٚ دِیِو حِصہٕ۔ تو سُہ نا کَرِ کینٛہہ، تٔمِس ہو کوٚر اَسہِ اوترٕ 6 لَچھ اَکھ چونُے قسم۔ بہٕ چھُس دَپان تٔمِس دٔپِو تُہۍ یہِ ہیوٚت ہٲنۍ۔ تُلہٕ کینٛہہ نہ چھُ، ژٕ یِکھا وۄنۍ کِنہٕ ٲکھِتھ چھُکھ مذاقٕے یوت کَران؟ کینٛہہ لَگی پَرواے، بہٕ ہا یِمہٕ، مہ ہےٚ ٹٮ۪نشَن، بہٕ ہا ووتُس۔ وَلہٕ بہٕ چھسے پرٛاران، ہاں؟ تُل لَگَس، تُل لَگَس۔ تُل سا لَگَس۔ فون تُلۍ زِ سُچ آف تھایَکھ۔ تو نا، آز چھُ مےٚ چارٕج فون، مےٚ چھِ منٛزٕ منٛزٕ ڈاوُن آسان وۄنۍ۔ تُل سا، تُل سا۔ تُل سا، تُل لَگَس۔ عشرت لَمہِ۔ تو ڈیڈی مےٚ اَتھٕ ژھیٚنۍ، ژےٚ آسٮ۪تھ نہٕ موہنیوٗ وٕچھمُت کُنہِ جایہِ۔ ہے، وٕچھان کَتہِ یارٕ، نہ پونٛسہٕ نہ کینٛہہ، تٔمِس چھُنہ مٔزوٗرۍ پونٛسہٕ دِنۍ۔ ژےٚ اوسُے نہ سُہ گَبہِ گٮ۪و اوسُے نا یار، یُس سُہ گَبہِ گٮ۪و وَنان۔ ہے، سُہ کَتہِ؟ ییٚلہِ لَگہِ ہا ؤنِتھ کُنہِ رنٛگ سختی یی نا، پَتہٕ چھُ پرٛٮ۪تھ کانٛہہ گژھان بُتھِ پھِر۔ یہِ آزمٲیۍ زِ۔ مگر ڈیڈی، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ہاں۔ تو وۄنۍ یہِ زٔمیٖن اَسہِ سنٛبھول، یہِ نَے باسنٕے وۄنۍ سُہ زٔمیٖن۔ ہے، تِم کَتہِ پرٛزناون وۄنۍ؟ ہے، مۄکلے دٔلیٖلٕے۔ اگر مِصٕر یوٚتَن تہِ یی، تیٚلہِ تہِ پرٛزناونہِ۔ تو ڈیڈی، بہٕ نا کَرے زٔمیٖندٲری، یَتھ کٔرۍ زِ سُلہِ گَرِ کینٛہہ۔ ژٕ وَن تہٕ مےٚ چانہِ حِساب کوتاہ یی اَتھ؟ مےٚ چھُ باسان رۄپیَس 24,000۔ کوتاہ؟ 24,000۔ مےٚ چھُکھ دیوان مےٚ 30,000 تار أنۍ، ژٕ کیٛاہ وَنان 24,000؟ اَسہِ ییٚلہِ کاکدٕے چھی تہٕ دَپان کاکدو بغٲر کُس ہیٚیہِ زٔمیٖن؟ اَدٕ تِم تَگن نا بَناوٕنۍ۔ اورٕ نا ہٮ۪وان مُفُت گاسہٕ چرٲے کاس بَنوو۔ یہِ کہِ موج ٲسٕے دَپان یہِ تہِ گٔنٛڈِو پننِس سۭتۍ۔ ہتا کیٛاہ یِمو چھِ یَتھ کُلۍ دِتمٕتۍ، 30 وُہٕرۍ نیرِ اَتھ فصل۔ اَتھ آسہِ مےٚ توٚتام مکان تہِ پَنُن شوٗرمُت، بیٚیہِ لَگٮ۪کھ نہٕ پَیی۔ تھاو، تھاو لَگے۔ تو۔ ہو۔ ژٕ کیٛاہ کران؟ کیٛاہ موٚزوٗرۍ کران؟ کَسو؟ مےٚ چھا پتہ؟ یہِ کُن زٔمیٖن؟ آسہِ کٲنٛسہِ ہُنٛد۔ اَے، ژےٚ چھِتھ ییٚتہِ أنۍمٕژ ژٕ کامہِ یور، ییٚلہِ ژٕ موٚزوٗرۍ چھُکھ تہٕ یہِ کُہُنٛد، ژےٚ چھے نہ پتہٕے۔ یہِ کُہُنٛد؟ ہتا، یہِ ہاو چھُ میون، یہِ ہاو میانٮ۪ن مالنٮ۪ن ہُنٛد۔ ہتا تھاے، یہِ اوس راتھ تام، یہِ چھُ سون، یہِ چھُ میٲنِس ڈیڈی ہُنٛد، تہٕ أمِس چھُ آدھار کارڈ ڈیڈی۔ یہِ کَمہِ رنٛگہٕ چھُ چون؟ کَمہِ رنٛگہٕ؟ یہِ ہاو سون، یہِ ہاو سون بنجر۔ سُہ گوٚو ژھانٛڈُن بنجر زٔمیٖن، یَتھے کٔر مےٚ محنت۔ تہٕ تِمو کٔرۍ مےٚ نیُک نیُک بٲے زٔمیٖن۔ یہِ دِ نظر گُہہِ ٹریکٹر زٲنِم۔ یہِ اوس کو اَوَے مےٚ وَنان بیٚہہ آز تہِ بیٚہہ پگاہ تہِ، ژےٚ ما اوسُے غرض بہٕ کَرٕ یَتھ قبضہٕ؟ اَدٕ وۄنۍ کیٛاہ؟ ہتا تیوٗت لوٗٹھ ناو چھُنہٕ۔ وۄنۍ ناو پیوٚو نہٕ شیٖن تیوٗت کینٛہہ کرٛہُن تہٕ ژٕ دِیَکھ زٔمیٖن۔ ہتا مٲے لاگ بکواس، مٲے کَر نا کَتھٕ۔ کیٛازِ اَسہِ واتہِ نا حِصہٕ؟ تو کیُتھ چھُو؟ کیٛاہ ترٛیٚیِمہِ حِصَے؟ یہِ کٔرٕنۍ کَتھٕ۔ ہتا دیُتہی نا ژےٚ۔ کیٛاہ؟ ہتا فارم ہاوُس دیُتہی نو۔ اَدٕ تِمو کیٛاہ، تِمو دیُت 13مہِ حِصہٕ، اَسہِ واتہِ ترٛیٚیِمہِ حِصہٕ۔ ترٛیٚیِمہِ حِصہٕ۔ ہے، ژٕ کَتھ پٮ۪ٹھ چھَکھ جرا کران؟ بہٕ دِمے وٕنۍ چپاتھ دٲرِتھ بٕتھِس ییٚتہِ۔ مٔمی، ژٕ وَن مےٚ، ژٕ کوٚت؟ نیر، یہِ نیر۔ کوٚت نیرو؟ گرٕ، نیٖرِو۔ مٔمی، ژٕ وَن مےٚ، ژٕ کٕہٕنٛز؟ نیٖرِو، یہِ حظ سون۔ یہِ حظ میون، یہِ چھُ میٲنِس ناوَس۔ اَدٕ ژٕ کٕہٕنٛز؟ ژٕ کَہٕنٛدِس ناوَس چھَکھ؟ بہٕ چھَس چٲنِس ناوَس۔ اَدٕ زٔمیٖن گوٚو نا تیٚلہِ میون؟ تو چون کِتھ پٲٹھۍ؟ یے میون چھُ۔ مہ لاگ شور ییٚتٮ۪ن، یَتھ کٔرٕے مےٚ محنت، یَتھ لٔگی مےٚ رۄپیہِ۔ محنت وحنت ترٛاو یہِ تار وار پَتہٕ۔ ڈیڈی۔ تۄہہِ ترٛاو ییٚلہِ ڈیڈی نہٕ کینٛہہ۔ اَتھٕ ژَٹکھے۔ ترٛاو یَلہٕ۔ تہٕ ژٕ دِ نظر أمِس نَے بوزنَے یِمَن۔ ژھٕن یہِ تار وار یَلہٕ، یَتھ کٔڑۍ وٕ یِم پول نٮ۪بر، نیٖرِو، نیٖرِو۔ ڈیڈی، ژٕ کَرکھا کٲم، ہُتٮ۪ن چھِ تارِ لَڑ اَکھ پَرٕ، یہِ دِمہون تارِ لَڑِ بدل اَتٮ۪ن۔ ہے، نیٖرِو کُن۔ ہے، مےٚ صرف گۄڈٕ بہٕ کَتھ۔ ژٕ بوز آرام سان کَتھ۔ زٔمیٖنو کھیوٚو خۄدایو۔ کرٛیکہٕ مٔنٛڈۍ، ہے۔ ہتا زٔمیٖنو نیوٗہِم وٲے۔ ہتہٕ کَتھ بوز۔ ہتا علی بابنو۔ تہٕ اَسہِ لَگہِ سا ٹٲر، ہے، ٹٲر لَگہِ سا۔ ہتو گرِ تہِ۔ ہے، مِصری، مِصری۔ ہے، مِصری۔ ہتو کُنہِ کانٛہہ چھُو نہ وٲے۔ مِصری نَے کرٛیکہٕ۔ ہتو ژوٗر۔ کَتھ بوز، کَتھ بوز۔ بوز۔ یَتھ چھُ مےٚ پٕلان، یَتھ بَناو بہٕ پایپہٕ باغ۔ کیٛاہ؟ پایپہٕ باغ۔ تھاو یہِ ماسٕک، تھاو سیوٚد۔ یَتھ چھُ مےٚ پٕلان، یَتھ بَناو بہٕ پایپہٕ باغ۔ ژےٚ اَنَے بہٕ اَکھ کٔڑ جوڑ، بیٚیہِ اَنَے پونٛڈ۔ بیٚیہِ یہِ ہسا یہِ پونٛڈ۔ چانی دِرٕے۔ تو قسم ہاو۔ چونُے قسم۔ بیٚیہِ؟ ہاں؟ بیٚیہِ کیٛاہ اَنَے زہرٕ پوٗرۍ؟ بیٚیہِ کیٛاہ اَنَے؟ زہر ناو تہٕ لوٚگوٗ دُشمَنَن، بہٕ نہ دِمَے تیٚلہِ۔ تیٚلہِ کیٛاہ؟ تہٕ بیٚیہِ اَن کینٛہہ۔ کیٛاہ؟ پونٛڈ، بیٚیہِ کیٛاہ، کٔڑۍ جوٗرۍ، بیٚیہِ؟ بیٚیہِ یہِ نٔکٕر۔ یہِ نا لاگَے نہٕ بہٕ۔ کیٛازِ؟ تیٚلہِ کَرٕ بہٕ کٲم، دوٚیمہِ جایہِ ژۄمبہٕ نا بہٕ کَن۔ ہے، تَتھ ہے پَرُن چھُتھ کوٚرمُت برونٛٹھٕے تَتھ کَنَس، ٲٹھَن جایَن ژوٚمبُت۔ تَتھ اَن تہٕ مےٚ بالی جوڑٕ اَکھ۔ مۄکلٲوٕتھ مےٚ پراپرٹی۔ نیر کِٹی سیٹ أنۍ زِ مےٚ تہٕ نیوٗ زِ مےٚ۔ سُہ کیٛاہ گوٚو؟ تو سُہ نا یی زیادَس، رۄپیَس 1.5 لَچھَس یی۔ اَدٕ تُل، کینٛہہ چھُنہٕ۔ تُل اَدٕ کیٛاہ۔ دِیِو تیٚلہِ تار، نیر بہٕ اَنَے چایہِ دام۔ ہے، نیر بَتہٕ پھوٚل اَن ڈَرِکٕے۔ اچھا، تُل نیر بَتہٕ۔ گۄڈٕ چھُے ژےٚ یٔڈ وَسان سُلی۔ وۄنۍ دِژٕس وارٕ پَہَم، اگر بوجان آوٕے نہٕ۔ ہاں۔ ہے، سُہ ناے پرٛزنایہِ۔ دٔپۍ زِس بہٕ چھُس یِمَن کامہِ۔ تُل اَدٕ کیٛاہ۔ کُلۍ ژور نِمو رُوِتھ۔ ہے، کیٛاہ میٛٲنۍ پونٛڈ۔ یہِ چھُ ترٛاونہِ وۄنۍ یہِ تار یَلہٕ، ہے، وۄنۍ ژَٹہِ ہے نا۔ ڈیڈی مۄکلووُے، وۄنۍ چھُ کَمٕے۔ اَہنہِ، فی الحال تھوٚو مےٚ یہِ پننِس قبضس منٛز۔ ڈیڈی، أسۍ کَرو اَتھ اٮ۪ٹارنی۔ سُہ کیٛاہ گوٚو؟ اٮ۪ٹارنی گوٚو پننہِ ناو کَرُن۔ دَپ اِنتقال۔ ڈیڈی، اِنتقال گوٚو سانٮ۪ن دُشمنن، کیٛاہ گوٚو تۄہہِ؟ ہے، سُہ تہِ ہاے گوٚو تی۔ زٔمیٖنَس اِنتقال کَرُن، کَر ژھۄپہٕ۔ اِنتِخاب، اِنتِخاب۔ عشرت، یہِ ما چون سُہ حبی؟ السلام علیکم۔ ڈیڈی، أمِس کُن۔ وعلیکم السلام۔ کیٛاہ حظ، ٹھیٖکٕے چھُوا؟ اَصٕل پٲٹھۍ؟ چھُوا صحت چھا ٹھیٖکٕے؟ اَہَن حظ، ٹھیٖکٕے۔ تُہۍ چھُوا ٹھیٖکٕے؟ شُکُر، ژٕ چھُکھا ٹھیٖک؟ اَوا۔ تُہۍ کَتہِ یور، یہِ کَپٲرۍ آو یور ایڈرَسا؟ ٹھیٖکٕے چھُوا بیٚیہِ؟ اَصٕل پٲٹھۍ؟ ٹھیٖک، تُہۍ چھُوا ٹھیٖک؟ عشرت، تۄہہِ چایہِ پیالہٕ اَن، شیٖٹ کَتہِ، چایہِ شیٖٹ؟ ڈیڈی، ڈَلَس منٛز کَپٲرۍ اَنو؟ یہِ یوٗرۍ آو، یہِ کِتھ پٲٹھۍ؟ کیٛاہ سا، ژٕ کِتھ پٲٹھۍ حظ یور؟ پھیران اوس۔ کٔمۍ سُنٛد، میون ہا؟ ژٕ مان چونُے۔ ہے لگی ہو وۄنۍ یتھ۔ بیٚیہِ چھُکھ ژٕ ہا چھُکھ مےٚ تالے وول۔ ژٕ وٕچھ، اَسہِ کٔر رِشتٕچ کَتھٕے ہوت، یہِ دِ نظر پراپرٹی کیٛاہ ہیٚژ مےٚ رۄپیَس 6 کَرورَن۔ یہِ ہیوٚتوٕ تۄہہِ مٔلۍ؟ ژےٚ ما باسے شِکس لد؟ ژٕ کَرَکھ سانہِ عٲش، ژےٚ چھُے حُکُم چلاوُن۔ دَپ، یَتھ چھُ سُہ نوٚو باغ، ہاے ڈینسٹی بَناوان، نا؟ سُے شِشتٕر باغ۔ کمپنی؟ ہاں، مےٚ چھا پَے کمپنی کیٛاہ گوٚو؟ اچھا۔ کیٛاہ کمپنی؟ مےٚ دوٚپ، کمپنی کۄس چھِ تِژھ کٔرمٕژ؟ مےٚ چھَنہٕ تہِ پَے کینٛہہ، ژٕ البتہ کَرَکھ پایپہِ باغ بَناوان۔ تِمَن چھُ مےٚ رۄپیہِ کَرور دیُتمُت تِمَن تہِ۔ مگر یہِ تھٲیزیو گۄڈَے بَنٲیِتھ، اَدٕ کَران پَتہٕ خانٛدر وانٛدر۔ نہ، أسۍ ہے کَرو گۄڈٕ خانٛدرٕے، پَتہٕ بَناوو یہِ۔ نہ، تُہۍ تھٲیِو بَنٲیِتھ، پَتہٕ چھُ پَتہٕ بَناوو یہِ۔ باقٕے اوسکھا ٹھیٖکٕے؟ اَوا، ٹھیٖک، ٹھیٖک۔ تُہۍ چھِوا اَصٕل پٲٹھۍ؟ ٹھیٖک؟ اَوا۔ اَوا، ٹھیٖک۔ ژےٚ کیٛازِ ٹٮ۪نشَن؟ ژٕ چھُکھ زَن گوٚت گوٚمُت۔ نہ، گوٚت گوٚوُس نہٕ کینٛہہ، ڈَلہٕ مٔنٛزۍ پیوٚو نا، اَتہِ پیوٚو واریاہَس پَکُن۔ اچھا۔ گۄڈٕ ما چھِ سٔروِسٕے اَوا۔ تُہٕنٛدِس گامَس؟ یہِ پھٮ۪رن کیٛاہ بہٕ کھوٚت مےٚ چون پسنٛد، پتہٕ دِیہِ ہے نہٕ یہِ خانٛدرٕ پتہٕ مے۔ تُل، ژےٚ دِمہٕ، یہِ گژھِ شٲٹ۔ یہِ لگہِ مےٚ اصل جاکٮ۪ٹ۔ ٹھیٖک چھُ۔ مسٹر حُذیف، بہٕ اوسُس تۄہہِ واریاہ مِس کران۔ اوا، تے چھم پاے، توے۔ اَتہِ منٛدٕ چھِ یارا بٕے، یَتھ نَے روٗد سُہ وقتٕے۔ توے کوٚرُتھ نا ژےٚ فون دۄہے، یہِ اوسُے مول۔ مےٚ چھُ رِچارٕج گژھان، ترٛٲوزِ رِچارٕج، بہٕ کرٕ ہا کال۔ رِچارٕج کیٛاہ، پتہٕ چھا سُچ آف تھاوان؟ رِچارٕج سۭتۍ چھا پتہٕ سُچ آف گژھان؟ ہا، تو مےٚ نا تھوٚو۔ توتہِ چھُ 9 دۄہن گژھان فون۔ مےٚ اوس یہِ ڈایوٲرٹ تھوٚومُت چون۔ ٹاٹھ۔ ٹاٹھ۔ ہاں۔ مےٚ دوٚپ، سادُن چھا کُنہِ؟ ہے، یہِ گٔے شرم سانہِ خٲطرٕ۔ نہ، کینٛہہ چھُنہٕ۔ ہے، ژٕ کیٛاہ آیہِ لگہٕ یو ؤنِتھ؟ ژٕ چھُکھ اصل لڑکہٕ۔ ژٕ کیٛاہ کٲم کَرَکھ ییٚتہِ؟ ژٕ مہٕ کر کِہیٖنۍ، نیران چھُ، ہُہ چھُے نا ہُہ گُہہِ بۄن۔ اوا۔ یہِ چھٔکراو۔ گُہہِ بۄن ہا؟ اوا۔ اورٕ پوٚرُکھ بانگ، گۄڈٕ یِمہٕ بہٕ نٮ۪ماز پٔرِتھ۔ نٮ۪ماز پٔرِتھ؟ اوا۔ نیر۔ عشرت، لڑکہٕ ہاے چھُ اصل۔ ادٕ کیٛاہ، نٮ۪مازِ پانٛژھ وقت چھُ پران۔ یے گوٚو اصل، واریاہ رُت۔ امہِ سۭتۍ کرِ اَسہِ خۄداے برکت۔ ڈیڈی، ژٕ وَن تہٕ مےٚ اکھ کتھ، ژےٚ کیٛازِ ہووُتھ أمِس یوٗتاہ بوٚڑ گُہہِ بوٚن؟ أمِس گوٚژھ ہٲبتھ، یا ژَلی واپس کالے۔ ہاے، ادٕ وَل بہٕ وَنس، کِہیٖنۍ چھُنہٕ پرواے۔ تو وٕچھ، وۄنۍ آسہِ ہے یہِ لۄکُٹ گُہہِ بوٚن، باٹہِ پانٛژھ شےٚ آسن، یہِ چھُ اکھ ٹریکٹر برابر۔